السلام عليكم ورحمة الله وبركاته الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين أما بعد اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا ونعوذ بك من علم لا ينفع آمين يا رب العالمين آج شایسی گوڑنک درس کتاب الاربعین کے حوال یس کتاب الاربعین اک لکڑ حدیثش کتاب شے امام النووی الشافعی رحمہ اللہ تعالیٰ سز چونکہ مہمک مصنف شے امام النووی رحمہ اللہ یحییٰ ابن شرف النووی الشافعی رحمہ اللہ یمن شے ڈیٹ آف برتھ یس یمن ڈیو بی یعنی سنی ولادت شاہت اکتری ہجری یس اسے بنان چھو باشت تری تری عیسوی اور اس من سنی وفات شہت یہ حض یہ بنان شُستھ ہجری اس ہپر بنان باشت ستستھ عیسوی تو اس دور اس امام نبی رحمہ اللہ سر مطلب نا ڈسٹربنس ثپر یم سات اس منگول زن پڑان تاتارین ہند کہ تمو اس بغداد اس پہ حملہ کور بغداد کور تمو تخت و تاراش تو اس وچھن کہ تم سی کتے اثرات پی پتہ مطلب علماءن پہ کتے اثرات پی علمی دنیا پہ تو باقی مسلمان یم اند پہ تم لکٹ لکٹ حکومت آ تمہن پہ کتنے اثرات پہ یم سات بغداد آو ڈیمالش کرنے باہ شیت اروجا اندر تو اتھ دورس من مطلب یہ بڑ بڑ نا سو ڈسٹربنس دور رودمت یت مز امام نبی رحمہ اللہ تعالیٰ زائے یا ابن تیمیہ رحمہ اللہ تو یہ اس بڑ کروشل سٹیج اس مگر لیکن ات دورس مز مطلب حالات اس زیادہ خراب لیکن تمہ باوجود کور علماء یہ حض یہ ونان مطلب علم حاصل یمو پور اور ام پت واتن لکن تام اور یمو کر یس من اللہ تعالیٰ ذمہ داری یس ترمت یا یم خطر اللہ تعالیٰ نے مکلف اس ٹھہرمت سہ ذمہ داری کر یمو یہ حض یہ ونان پور تو امام نبی رحمہ اللہ یم یعنی نہ مشتحد یعنی محنتی اسم واریہ زیادہ محنتی امہ اعتبار کہ مطلب گنس کن اس نمن زیادہ کی باقین بچن ہند پہ گنس کن زیادہ ٹائم سپینڈ کران کی بلکہ ون شون کہ ولما بلغ العاشرہ من عمره بدا فی حفظ القرآن و قراءۃ الفقہ علی بعض اہل العلم هناك یعنی اس من شہر اس نوا نوا اس من اصلی بستی ہو ناؤ حوران اس اندر تو یم سات دہ وری گئی نا یعنی یم سات ایٹ دی ایج آف ٹین یم سات ویت تو تمہ پتہ وچھان کہ ات دوران کور یمو یعنی ات عمر من کور یمو قرآن مجید حفظ کرن شروع اور بیئی فقہ قرات یعنی فقہ لج یمو پڑھن علی بعض اہل العلم ہناک پنس والد صوبس نش اور باقین اہل علم اس حورانس اندر تو تت لوگ یمو یہ علم پڑھن تو یہ عظیم کنٹریبیوشن اگرچہ یمن عمر اس یہ حض یہ کم تقریباً یہ تری تر ثوئی تر بوجھو تھی ات بٹوینس من یعنی ترہ ٹو ثوئی تر ات بٹوینس من گزرے یم لیکن اللہ تعالیٰ ہن اس یہ عمر واریہ زیادہ برکت کرمز تو سمجھ یعنی تم علماء یم ژتجی وت کی العلماء الذین لم یتجاوزوا سن الاشہد شربی اس مز کتاب اگر تھی نظر دیو ات مہن علماء ہند تذکر کہ یمن مطلب ژتجی ملے ژتجی ہور کھت نی تم کی لیکن کنٹریبیوشن اگر تھی وچھو سہ بڑ عظیم ٹھیک تو اوے وچھو تھی اگر تھی امام نووی تہ تلہن رحمہ اللہ تو تھی وچھان کہ مطلب یہند کنٹریبیوشن تہ اسلامی تاریخس مز واریہ زیادہ اگرچہ عمر اس یمن واریہ زیادہ کم مثلا عالم منہاج وچھو تھی اس صحیح مسلمک شرح چھ روضۃ الطالبین منہاج الطالبین ریاض الصالحین الادکار التبیان یا اتھے پن کتاب الاربعین وغیرہ یم ساری ہز کتاب تو کم عمر اندر کور یمو واریہ زیادہ عظیم کنٹریبیوشن تو یمن اس بیسکلی برکت اخلاص اس اور وقتش قدر اس تو توے یمو یوتہ کی کم عمر من کرت تو اس برکت نہ اس اخلاص اس فقط کران مطلب دنیا کے ہاؤ باؤ خاطر کران تو نہ سہ زہد نہ سہ تخوا اس یمن سلفن اندر اس پتہ اس اللہ تعالیٰ یمن برکت تہ انان تو بہرحال اس کتاب الاربعین کتاب الاربعین یعنی 40 احادیث تات من مطلب اربعین کیا ات ناؤ پیومت گڑ وچھو اس بیسکلی اس لغت اندر اربعون کران استعمال یہ کران عدد معروف ات خطر استعمال کران یعنی اکس معروف عددس خطر استعمال کران اور علماء لکھن کہ وہ اربع اشرا تقریباً 40 یعنی 40 اس خطر ثتجی اس خطر اربعون لغت اندر استعمال کران
اور اگر اس محدثین ہند اس اصطلاح اندر وچھو اربعون تو محدثین اصطلاح اندر چھ گسن استعمال اجزاء حدیثیہ جمع فيها مؤلفها اربعین حدیثا او بابا یعنی یہ چھ گسن بیسیکلی اجزاء حدیث یعنی حدیث اجزاء چھ یتمنز یعنی احادیث چھ اسن ہم جمع کرن یعنی یم مؤلف یتمنز احادیث چھ جمع کرن اربعین حدیثا یا او بابا 40 احادیث یا 40 باب چھ یہ حضی کیا شدنا جمع کرن ایت قدر چھو محدثین ہندس اصطلاح اندر اسے لفظ اربعون کرن الاربعون استعمال تو اس مطلب کتاب آئی نا لکھنے یم 40 کس ناوس پیٹھ یعنی اربعون فی الجہاد اربعون فی الزہد وغیرہ تو یہ کیا اس مطلب ات کیا اس بیسک ڈرائیونگ فورس کیا اس فیکٹر کیا اس وجہ کیا اس سبب کیا اس امی بنیادی سبب چھو سو حدیث ون اس سند کے اعتبار ضعیف چھو کہ من حفظ على امتی 40 حدیثا فی امر دینها بعثه الله فقیها وکنت له یوم القیامت شافعا وشہیدا یشوا حدیث کی یتمس فرموه کہ من حفظ على امتی 40 حدیثا فی امر دینها یعنی دین کے معاملات اندر یست میں امت من سجی حدیث یاد کرن بعثه الله فقیها یعنی اللہ تعالی تو لمس قیامت بدا یعنی فقیہ وکنت له یوم القیامت شافعا وشہیدا اور بکر قیامت دو امس شفات اور بچھس امس گواہ قیامت دو یہ حدیث یہ حضی کیا شتان ضعیف یت متعلق چھو امام نووی پان لکھا رحمہ اللہ کہ اتفق الحفاظ على انہو حدیث ضعیف وان کثر طرقہ یعنی اگر چاہے امک طرق واریہ زیادہ شے لیکن بلب حفاظ ان شاہد پڑے اتفاق کی یہ حدیث آسا شو ضعیف یعنی امک زوف اس پر چھو اتفاق یہ حضی حفاظ حفاظ مطلب یعنی حدیث ان حفاظ حالانکہ حافظ ابن حجر الاسقلانی رحمۃ اللہ علیہ اگر تو تفصیل پڑھو تم لکھن حافظ ابن حجر لکھن دپن اذا کثر طرقہ ارتقى الى مرتبۃ الحسن یعنی امسات ہسا یعنی مختلف طرق امسات جمع گسن نا تو تم تقویت دون یعنی امسات ضعیف ولا ضعیف چرل سشت واتناون حسن کس درجس چھا ٹھیک تو اوے شیخ متعلق علماء لکھن کہ یہ اگرچہ حدیث ضعیف چھ مگر ولیکن کثیر من الائمۃ جمعوا اربعینات مگر تو وشو کہ سنس تاریخ اندر چھ مطلب ہتن مز تم ائمہ گزریمت کہ یمو اربعین کس ناوس پیٹھ مختلف کتاب کرے جمع تکیازی تم اس ونان کہ یہ ان جمع سنت رسول اللہ صلی اللہ علیہ وسلم من اعظم القربات یعنی رسول اللہ صلی اللہ علیہ وسلم سنت جمع کرن یہ سا چھ مطلب اللہ تعالیٰ سند قربات اک عظیم ذریعہ قربات اندر ٹھیک چھا ربس قریب گھن اک عظیم ذریعہ ہسا چھ یعنی مطلب اربعین حدیث جمع کریں لیکن ون چھ یہ یوت وجہ کہ مطلب کیا شت ونان مطلب یہ ضعیف روایت یہ رو ڈرائیونگ فورس بٹ رود بہرحال امتس مز رود یہ مطلب اک ڈرائیونگ فورس رود کہ امتس مز وت واریہ محدثین کہ یمو ژتجی کس ناوس پہ اربعون کس ناوس پہ واریہ یہ حض یہ احادیث جمع کر احکامن اندر اتھے فروعاتن اندر اتھے پہ مطلب قواعدن اندر اصولن اندر کری مہم اربعون کس ناوس پہ احادیث یہ حض یہ احادیث کر جمع او چھ امام عبداللہ ابن مبارک رحمہ اللہ متعلق چھ گوڈنک یعنی امتس اندر کہ یمو اربعین کس ناوس پہ یعنی گوڈنچ کتاب تصنیف کر امہ پتہ چلے امتس مز ٹرنڈ الاربعون کس ناوس پہ اور ات چھ باقی احادیث ڈرائیونگ فورس کہ ات مز رسول اللہ صلی اللہ علیہ وسلم فرمو کہ یہ حض یہ نظر اللہ عمر ان سمیع منی حدیثا فحفظه حتى يبلغه غیرہ چھنا یعنی تم سن زندگی روزن ترو تازہ ہمیش کہ یہ منش کا حدیث بوز پت کرن سو حفظ اور پت واتن سو اس کے بوز مت اوسن باقی روایتن اندر شو آمت کما سمیع اس کے بوز مت اوسن تتھے کن واتن یہ حض یہ باقی اندامت تو لہذا یس یہ شو مطلب یہ شو بہرحال یہ تمام احادیث شو رودمت ڈرائیونگ فورس کیا شت ونان یم اربعون لکھنس اندر اوش امام نووی پان لکھن رحمہ اللہ کی جائے دپن وقد صنف العلماء رضی اللہ عنہم فی هذا الباب ما لا يحصى من المصنفات یعنی اس اساسی باب شنی اربعون باب ات اندر اصلش بکثرت یعنی من نس احاطہ ہکو کرے من نس احصی ہکو کرے احاطہ ہکو کرے تیز کتاب آئی یعنی مصنفین ہن طرف اربعون کس ناوس پہ لکھنا تو سمجھ اربعون کس ناوس پہ آئی لکھنے چاہے پہ تم اربعون فی الاربعون فی الجہاد الاربعون فی الزہد الاربعون فی البیو تو سمجھ یا امام ابن تیمیہ الاربعون مختلف کتاب آئی اربعون ہند ناوس پہ لکھنے چھا ٹھیک تو یہ حض یہ کتاب الاربعین امام النووی رحمہ اللہ تعالیٰ سس یتھ من
یتمز تھی تو یاد المختصر قضا عید الاسلام یتمز آمت بیان کرنا احکام الشریعہ فقہ شامز ڈسکس کرنا ٹھیک ہے یعنی تم احادیث بیان آمت کر مز اسلامک قواعد آمت تم ہز توضیحات اور احکام الشریع توضیحات اور بی یعنی مز فقی مسائل ہز توضیحات اسے لبن یت مس یہ بیسک اگر تھی مطلب حادیث تلو یت مجھ عدد الحادیث المتفق علیہ تم تقریباً یعنی تم تقریباً بہ اس اثنا عشر حدیثن بہ حدیث متفق علیہ کتاب الأربعین مز اور تروہ تم احادیث مز یعنی امام مسلم رحمہ اللہ تعالیٰ یعنی مز امام مسلم رحمۃ اللہ علیہ یہ نریٹر یعنی امام مسلم منفرد طور پر روایت کران ٹھیک ہے اور اتھے پاس باقی احادیث مثال طور پر سنن ترمیزی پہ آمت ابن ماجہ دارا قطنی بیہقی نسائی وغیرہ یمو احادیث کتابوں اندر یم باقی آمت یہ حضی جمع کرنے ٹھیک ہے اس وقت گوڈنک حدیث نا گوڈنک حدیث اس یت من کتاب الأربعین اندر امچ سنت یت کٹ سٹارٹ گسن حدثنا الحمیدی عبد اللہ ابن الزبیر قال حدثنا سفیان قال حدثنا يحيى بن سعيد الأنصاري قال أخبرني محمد بن إبراهيم التيمي أنه سمع علقمة بن وقاص الليثي يقول سمعت عمر بن الخطاب رضي الله عنه على المنبر قال سمعت رسول الله صلى الله عليه وسلم يقول حميدي شو بيان كرن كي يعني امام بخاري شو بيان كي اساس كور بيان الحميدي اور تم ونان اسکور بیان سفیان تم ونان یحیی ابن سعید الانصاری تم ونان اسکور محمد ابن ابراہیم التیمی تم ونان تمو ہسا بوز علقمہ ابن وقاص علیہس نش اور علقمہ ونان کہ مے ہسا بوز ممبرس پہ ونان عمر ابن الخطاب کہ رسول اللہ صلی اللہ علیہ وسلم مے حضرت عمر ونان کہ سمعت رسول اللہ صلی اللہ علیہ وسلم یقول کہ مے ہسا بوز سیدنا رسول اللہ صلی اللہ علیہ وسلم اسی فرماون تو اس حدیث یہ اوتام سند یس ونان اصل سند مبتدا سند چھا ٹھیک اصل سند مبتدا یعنی اول سند تو آخر سند یعنی اول سندس پہ ات من یعنی مصنف کتاب ہند سمجھ یعنی اول سندس پہ آخر سندس پہ یعنی صحابی یعنی یتس ونان عمر ابن الخطاب رضی اللہ عنہ ات پہ پہ متن گسان سٹارٹ اور متن کیا انما الاعمال بالنیات انما الاعمال بالنیات وانما لکل امرئ ما نوى فمن كانت هجرته الى الله ورسوله فهجرته الى الله ورسوله ومن كانت هجرته الى دنيا يصيبها او امرأة ينكحها فهجرته الى ما هاجر اليه او كما قال یا بیس روایت سندر شامت بیان کرنے ین کی ہوا بجائے شامت یا تزوجوها بیس روایت سندر تو یہ حدیث شنا یت من گڈنیت غرابہ فی آخر سندس مز یعنی آخر سندس مز غرابہ غرابہ مطلب گو یعنی صحابی سند طرف صحابی سند طرف اکو نریٹر سہ گو عمر ابن الخطاب رضی اللہ تعالیٰ عنہ یعنی فاروق اعظم رضی اللہ عنہ صحابن اندر اکوئی صحابی اس تن تنہ تنہا نریٹ کران تمس ونان فاروق اعظم رضی اللہ عنہ عمر ابن الخطاب رضی اللہ عنہ پتہ بتھ گسان ات مختلف طرق لیکن صحابیس پہ واتان تتھس اسہ پیون لازمن رکن حضرت عمر ابن الخطاب رضی اللہ عنہس پہ اور ات البتہ غرابہ آن باوجود تلقی بالقبول درجہ حاصل چھا ٹھیک اور ابو سلیمان الخطاب الشافعی رحمہ اللہ فرمان کہ لا اعلم خلافا بین اہل الحدیث فی ذلک یعنی مینا سلوب کہیں تھی اختلاف اہل حدیث درمیان ات بارس مز کت بارس مز یعنی ام کس تلقی قبول کس بارس مز یعنی اس یہ انما الاعمال بالنیات حدیث بلکہ کیا ونان وقیل انہ قد روی من طرق کثیرہ ات ہسا ام مزید تہ زیادہ ترک مگر علما شاد بارس مز لکھن کہ لاکن لم یسح من ذلک شیء عند الحفاظ ام حفاظ حدیث تمن نش صحیح قول کی کہ مطلب ات ہسا ترک اور مختلف ترکو آمت نریٹ کرنا البتہ یوتا کہ و اتفق العلماء على صحته و تلقیه بالقبول یعنی تمام علما ات پہ ام کس صحتس پہ اتفاق اور ات تلقی بالقبول لک درج حاصل تو یہ وجہ امام بخاری سید المحدثین امام بخاری رحم اللہ یم تمو گڈنیت اونمت یہ حدیث اگر تھی صحیح بخاری کھولو الجامع الصحیح تو وچو گڈنیت یعنی اس بدء الوحی نا بدء الوحی الى رسول اللہ صلی اللہ علیہ وسلم تو تمہ برہ وچو تھی گڈنیت یہ انما الاعمال بالنیات حدیث
گۄڈنٮ۪تھ چھُ یِہوٚے. اور حافظ ابن رجب الحمد اللہ رحمہ اللہ شاہ پٮ۪ٹھ مطلب تبصُر کَران کہِ یہِ حدیٖث کیٛازِ آو مُقدم تھاونہٕ, تِم چھِ فرماوان کہِ اِشارت منہُ الٰی اَن کُل عملٍ لا یُراد بہ وجہ اللہ فہو باطل. یعنی یہِ چھُ یعنی حدیٖث آو مُقدم اَمہِ موٗجوٗب کَرنہٕ ہر کُنہِ کِتابہِ منٛز, تِکیٛازِ یہِ چھُ اَتھ کَتھِ کُن اِشارٕ اَسہِ مِلان کہِ اَن کُل عملٍ لا یُراد بہ وجہ اللہ فہو باطل. پرٛٮ۪تھ کانٛہہ سُہ عمل یَتھ منٛز نہٕ اللہ تعالیٰ سٕنٛز رضا یی طلب کَرنہٕ کینٛہہ, تلاش کَرنہٕ کینٛہہ, ژھانٛڈنہٕ کینٛہہ, سۄ چھِ بٲطِل عمل. لا ثمرۃ لہ فی الدنیا ولا فی الآخرۃ, نہ چھُ تَتھ دُنیاہَس منٛزٕے کانٛہہ فٲیدٕ اور نہ چھُ تَتھ ٲخرَتَس منٛزٕے کانٛہہ فٲیدٕ. اَوَے چھُ تُہۍ وٕچھو مطلب اہمیت کۭژاہ چھِ ییٚمہِ حدیٖثٕچ. عبدالرحمٰن ابن مہدی رحمہ اللہ چھُ فرمان لو صنفت الابواب, اگر بہٕ ابواب دِمہٕ نا یعنی اگر بہٕ ابواب تصنیٖف کَرٕ, لجعلت حدیث عمر فی الاعمال بالنیہ فی کل باب, بہٕ ہسا تھاوو تیٚلہِ حضرت عمر سُنٛد یہِ حدیٖث یُس نیریٹِڈ باے عمر چھُ رضی اللہ عنہ انما الاعمال بالنیۃ, یہِ تھاوو بہٕ پرٛٮ۪تھ کُنہِ بابس منٛز. اور مزیٖد چھُ فرمان من اراد ان یصنف کتابن, یعنی یُس یژھان چھُ کانٛہہ کِتاب لیکھٕنۍ, فلیبدا بحدیث الاعمال بالنیۃ, تٔمِس پزِ پننہِ کِتابہِ ہُنٛد آغاز کرُن انما الاعمال بالنیۃ حدیٖث, یعنی پزیٚس مُقدم تھاوُن. سمجھ چھِ یِوان؟ یا یِتھٕے پٲٹھۍ چھُ علما فرمان کہِ وحاد الحدیٖث احد الحدیٖث, یعنی یہِ حدیٖث چھُ تِمن حدیٖثن اندر اکھ حدیٖث یوٗتاہ اہم کہِ اللہ یدوٗر دیٖنو علیہ, کہِ یتھ پٮ۪ٹھ دیٖنٕچ اصل چھُ اور یتھ أنٛدۍ أنٛدۍ مطلب دیٖن اسلام نژان چھُ, چھا ٹھیٖک, یعنی یتھ پٮ۪ٹھ دیٖنٕچ اصل تہٕ بُنیاد چھِ. یِہوے چھُ وجہ کہِ سیدنا امام الشافعی رحمہ اللہ چھُ فرمان کہِ ہاد الحدیٖث ثلث العلم, یعنی یُس ہسا یہِ حدیٖث چھُ یہِ ہسا چھُ علمُک, یعنی یہِ چھُ ثلث العلم, کیاہ چھُ یعنی علمُک اکھ ترٛیِم حِصہٕ چھُ یہِ. اور وید خلوٗفی صبعی نباب من الفقی, اور امام الشافعی رحمہ اللہ چھُ ستن ابوابن اندر, ستن ابوابن اندر فقہ ابوابن اندر یہِ حدیٖث دٲخل کوٚرمُت, چھا ٹھیٖک. اور امہِ پتہٕ چھِ أسۍ وٕچھان امام اہل السنا امام احمد ابن حنبل رحمہ اللہ, تِم چھِ فرمان کہِ اصول الاسلامی علی ثلاثتی احادیث, یعنی اسلامٕچ اصل اسلامٕچ بُنیاد چھِ ترٛٮ۪ن حدیٖثن پٮ۪ٹھ, اکھ گوٚو حدیٖث عمر انما الاعمال بالنیات, اکھ گوٚو یہِ حدیٖث, اور دوٚیِم گوٚو حدیٖث عایشہ رضی اللہ عنہا کہِ من احدث فی امرنا هذا ما لیس منه فهو رد, اور ترٛیِم گوٚو حدیٖث النعمان بن بشیر رضی اللہ عنہ الحلال بین والحرام بین, یِمن ترٛٮ۪ن حدیٖثن پٮ۪ٹھ چھُ یعنی اسلامٕچ بُنیاد. اور عثمان بن سعید رحمہ اللہ چھِ فرماوان, یِم چھِ نریٹ کران ابو عبیدس نِش رحمہ اللہ کہِ جمع النبی صلی اللہ علیہ وسلم جمیع امر الاخرت فی کلمتن, یعنی پیغمبر کریم صلی اللہ علیہ وسلم ہسا کوٚر یعنی یِم ٲخرتٕکۍ معاملات چھِنہ تِم کٔرِکھ أکِس کلمس منٛز جمع, من احدث فی امرنا ما لیس منه فهو رد, اتھ حدیثس منٛز کٔرِکھ ٲخرتٕکۍ معاملات جمع. اور وجمع امر الدنیا کله فی کلمتن, اور دُنہِکۍ یِم امور چھِ تِم کٔرِکھ جمع سٲری امور أکِس کلمس منٛز, سُہ گوٚو انما الاعمال بالنیات. تۄہہِ اوس سمجھ یعنی ییٖژاہ یعنی یوٗتاہ جامع الکلم ٲسۍ سیدنا رسول اللہ صلی اللہ علیہ وسلم. امام ابو داوٗد, امام ابو داوٗد سجستانی رحمہ اللہ چھُ فرماوان کہِ الفقہ یدور علی خمسۃِ احادیث, یعنی یُس فقہ چھُنہ فقہ تمِچ بُنیاد چھِ کٔژن حدیٖثن پٮ۪ٹھ, پانٛژن حدیٖثن پٮ۪ٹھ فقہ, اکھ گوٚو الحلال بینُن, بیٛاکھ گوٚو الحلال, گۄڈنیُک گوٚو الحلال بینُن والحرام بینُن, اور دوٚیِم گوٚو لا ضرر ولا ضرار, اور ترٛیِم گوٚو انما الاعمال بالنیات, اور ژوٗرِم گوٚو الدین النصیٖحا, اور پوٗنٛژِم گوٚو وما نہیتکم عنہ فاجتنبوا وما امرتکم به فاتوا منہ ما استطعتم, یعنی یِمن پٮ۪ٹھ چھِ یِمن پانٛژن حدیٖثن پٮ۪ٹھ فقہٕچ بُنیاد. بیٚیِس منٛز چھُ آمُت کہِ اصوٗل السنن فی کُلہِ فنن اربعتو حدیٖث, یعنی پرٛٮ۪تھ کُنہِ فنس اندر یۄس یعنی سننن ہِنٛز بُنیاد چھِنہ سۄ چھِ ژورن حدیٖثن پٮ۪ٹھ, ہر کُنہِ فنس منٛز, ہر کُنہِ فنس منٛز چھُ اسہِ انحصار آسان ژورن حدیٖثن پٮ۪ٹھ. سُہ کیٛاہ گوٚو حدیٖث عُمر انما الاعمال بالنیات گۄڈنٮ۪تھٕے یہِ اکھ حدیٖث, دوٚیِم گوٚو الحلال بینُن والحرام بینُن, اور ترٛیِم گوٚو من حسن اسلام المرء ترکه ما لا یعنی, اور ژوٗرِم گوٚو ازہد فی الدنیا یحبک اللہ. یِمن ژورن حدیٖثن پٮ۪ٹھ چھُ اصوٗلس یعنی یِم چھِ سُننن ہِنٛدۍ اصوٗل, چھا اصوٗل سُنن, اصوٗل سُنن یِم چھِ تِم چھِ یِم ژور احادیٖث. سبحانك اللهم وبحمدك اشهد ان لا اله الا انت استغفرك واتوب اليك هذا ما عندي والله تعالى اعلم والسلام عليكم ورحمه الله وبركاته.